نفر پانٛژھ شیٚے اَنُکھ شامَن گَرٕ نفر پانٛژھ دَہ تِم پَرَن مَرسی اس لیے چھُ ضروٗری تِمن دِکھ ژٕ بَتہٕ ترٛامہِ اَکھ سُہ ژےٚ وَسی ہُہ نظر نہ ژےٚ اگر رۄپیَس پنٛژاہ ساس چھِ لَگان یَتھ لَگنَے ژےٚ رۄپیَس پانٛژھ ٲٹھ ساس باقٕے تُل دِژٕ ہُمِس غریٖبَس پَتہٕ بوٗز مےٚ تَتہِ چھُ واریاہو یہِ کوٚرمُت اِمام حُسینِس ناوَس پٮ۪ٹھ ہُہ کوٚر تِمو نیاز کوٚرُکھ مگر کوٚرُکھ کَم یہِ تُلُکھ پونٛسہٕ دِتُکھ محتاجَس خۄدا دِیِن تٔمِس زِندگی ییٚلہِ سُہ پَگاہ زیٚیہِ ییٚلہِ زِندٕ روزِ تٔمۍ سٕنٛدۍ بَچہِ ییٚلہِ پَگاہ پَلَن تِمَن یہِ وَننہٕ تُہۍ چھُو پَلیمٕتۍ اِمام حُسینَس سۭتۍ تِم دِن زُو پَگاہ اِمام حُسین بہٕ چھُس ییٚتہِ کٮ۪ن یِمَن مومِنَن یِمَن عزادارَن یِژٕے ٲس گُزٲرِش کَران تُہۍ کٔرۍتو اگر تۄہہِ پنٛژاہ ساس لَگان چھُو تُہۍ ہیٚکِو یہِ پانٛژَن ساسَن دَہَن ساسَن منٛز تہِ کٔرِتھ اگر وۄنۍ شوق چھُو تۄہہِ اِمام حُسین بہٕ دِمو تۄہہِ دَہ کینسَر پیشَنٛٹ اَکھ بٔچی چھِ دَرگُن تٔمِس چھُ وۄنۍ لِوَر یِوان ڈرٛگہِ سۭتۍ واپَس تٔمِس چھِنہٕ گَرِ کٕہٕنۍ تہِ سہار اَسہِ چھُ اوترٕ یَتھ پیجَس کھولمُت کٕہٕنۍ سہار چھُ تٔمِس یِتھی کۭتیاہ آسَن اَسہِ اَکھ اِجتِمٲعی حرکت چھِ ضوٚرَتھ کہِ یہِ نہضت أسۍ گژھو باسٕنۍ یِم چھِ اِمام حُسینہِ نہضتٕکۍ نفر سۄ گژھِ ضٔروٗری گژھٕنۍ وٕنی ووٚنُکھ مےٚ اَکھ حالا مےٚ کوٚر یِمو لٔڑکو تہِ فون وٕچھو تِم کیٛاہ چھِ دِوان اِمام حُسین کِتھ کٔنۍ چھِ سوچ دِوان ییٚمہِ علاقہٕ مِرگُنٛڈ پٮ۪ٹھ مےٚ تہِ کوٚر یِمو فون نذیٖر صٲب تہِ ٲسۍ وٕنی وَنان یِمَن تہِ اوسُکھ ووٚنمُت کہِ أسۍ حظ کوٚر اَکھ حرکت ہسا ہسا کٔر اَسہِ کہِ أسۍ ہسا یِم نظر و نیاز چھِ کَران حتا اوترٕ گوٚو اَسہِ ییٚتہِ چھُ ییٚتہِ تۄہہِ کیٛاہ چھِ اَتھ وَنان شِلوَت سایڈٕ چھُ اَنکھُل تَتہِ گوٚو اوترٕ اٮ۪کسِڈٮ۪نٛٹ تۄہہِ آسیو بوٗزمُت سُہ تِم گٔے اوٗٹھمہِ علم وٕچھنہِ تَتہِ گوٚو اٮ۪کسِڈٮ۪نٛٹ اَتھ منٛز چھُ اَکھ واریاہ سیٖریَس بہٕ گوس خۄش اوترٕ آوُکھ عام اِنسان چھُ سُہ چھُنہٕ کانٛہہ پوٚرمُت لیوٚکھمُت کیٚنٛہہ تٔمِس اوس آسان پنٛدہمہِ محرم نیاز سُہ آو دوٚپُن بہٕ حظ آسہٕ ژےٚ سوال پرٛژھنہِ أمِس کیٛاہ دوٚپُن اَسہِ حظ کوٚر صحیح تَتہِ أسۍ کَرو نیازَس کٔمی یِم پونٛسہٕ دِمو أسۍ أمِس پیشَنٹَس یُس بِچار وٕنۍکٮ۪س زِندگی تہٕ موتَس منٛز باغ چھُ تہٕ أمِس چھُنہٕ گَرِ تہِ مےٚ آیہِ نہٕ پَژھٕے کہِ یِتھۍ نَفر چھِ مےٚ کیٛازِ مےٚ ییٚلہِ وَنیو مےٚ دوٚپُکھ ژٕ چھُکھ آزادٲری تہِ خلاف بَتَس تہِ خلاف ہُتھ تہِ خلاف مےٚ دوٚپ چلو شُکُر بٕنے دوٚپمَس وۄنۍ کیٛاہ چھی ژےٚ تھوٚومُت مےٚ دوٚپ نہ وۄنۍ وٕچھو أمِس اگر ژےٚ وۄنۍ نظرِ معین چھی تَتھ دوٚپُن نہ حظ بہٕ وٕچھ کیٛاہ تَمے موٗجوٗب آسہٕ پرٛژھنہٕ أمِس تیٚلہِ مےٚ کَریو واریاہ لَٹہِ واریاہَن جایَن عرض ییٚتہِ تہِ کوٚرُم یَتھ مسجِد منٛز تہِ چھُم ووٚنمُت پَگاہ چھُ ییٚتہِ آسان اَکھ بوٚڑ اَکھ اِجتِما خوب ییٚتہِ چھُ پونٛسہٕ گژھان خرٕچ فقط بَتَس پٮ۪ٹھ مےٚ کَریو عرض یہِ کہِ بِلاخرے بَتہٕ کھٮ۪ن والٮ۪ن چھُ بَتہٕ کھیوٚن اگر بۄچھِ لٔجِکھ تِم کھٮ۪ن اَلہٕ تہِ ییٚلہِ بۄچھِ لٔجِکھ تیٚلہِ کیٛاہ کَرَن وۄنۍ دیٖتوکھ ماز پھوٚل تہِ بہٕ وَنہٕ نہٕ تۄہہِ تُہۍ مہٕ کٔرِو حتا کہِ مےٚ کوٚر اوترٕ أکۍ جان أکۍ نَفرَن بَڑٕ خطرناک پٲٹھۍ اعتراض مےٚ چھِ تِتھی غلط فہمی گٔمٕژ دوٚپُن کیٛازِ مےٚ چھُنہٕ بہٕ چھُس نہٕ بَتہٕ دِنَس خلاف بہٕ چھُس دَپان بَتہٕ دِیِو بہٕ ہسا توٚبرُک خاندَر سال مہٕ کٔرۍوُکھ کِہیٖنۍ تُہۍ دِیِو اَصٕل پٲٹھۍ مہمانَس عزادار چھُ آمُت أمِس چھُ اَکھ احترام یہِ أنۍوُن گَرٕ اَصٕل چھُ مگر دِیوُس تیُتُے یوٗتاہ یہِ دۄہَس پَکہِ تُہۍ کیٛازِ کٔرِوُن یہِ ژۄن دۄہَن پٮ۪ٹھ تامیٖن ژۄن دۄہَن چھُنہٕ أمِس کھیوٚنُے وۄنۍ کیٚنٛہہ تُہۍ دِیِو أمِس تیُتُے ییٚتِنَس یہِ عزادٲری کَرِ اِمام حُسینَس وَدِ دۄہ نیرٮ۪س شامَن گژھِ أمِس بۄچھِ لَگٕنۍ یہِ گژھِ کھیوٚن گَرِ بیٚیہِ بَتہٕ وۄنۍ ییٚلہِ تُہی دِیِو سورُے چھُنہٕ ترٛٮ۪ن دۄہَن گَرِ راشنہِ کھٮ۪وان کیٛازِ نیاز چھُ کَرُن اَسہِ حظ کھیوٚو خطرٕ أسۍ حظ خوب خطرٕ کھٮ۪مو أسۍ تیٚلہِ ییٚلہِ أسۍ دَپو اِمام حُسینَس نہ حظ أسۍ نہ حظ کَرو نہٕ چانہِ ناوٕ کِہیٖنۍ تیٚلہِ مثلاً اگر یِتھ کٔنۍ مےٚ عرض کوٚر بہٕ چھُس اَتھ پٮ۪ٹھ یقیٖن یُس ییٚتہِ اِجتِما گژھان چھُنہ یِمَن کٔرۍتَن کِہیٖنۍ یہِ اِجتِما چھُ اَکھ مٮ۪سیج کَڑان نٮ۪بَر یہِ چھِ نیٚبرِمِس خٲطرٕ آ أنٛدرٕ چھُ اَتھ اِصلٲحٕچ ضٔروٗرت بہٕ چھُس اَتھ قٲیِل پرٛٮ۪تھ ساتہٕ چھُس وَنان آز تہِ وَنہٕ اَتھ چھِ اِصلٲحٕچ ضوٚرَتھ وۄنۍ یہِ اِصلاح دۄن ؤرِیَن منٛز گژھِ ہا ترٛٮ۪ن ؤرِیَن منٛز گژھِ ہا آ الحمدُاللہ قدم ووٚتھ یہِ اَکھ بہٕ چھُس ییٚتہِ کٮ۪ن یِمَن مومِنَن یِمَن عزادارَن یِژٕے ٲس گُزٲرِش کَران تُہۍ کٔرۍتو اگر تۄہہِ پنٛژاہ ساس لَگان چھُو تُہۍ ہیٚکِو یہِ پانٛژَن ساسَن دَہَن ساسَن منٛز تہِ کٔرِتھ اگر وۄنۍ شوق چھُو تۄہہِ اِمام حُسین بہٕ دِمو تۄہہِ دَہ کینسَر پیشَنٛٹ اَکھ بٔچی چھِ دَرگُن تٔمِس چھُ وۄنۍ لِوَر یِوان ڈرٛگہِ سۭتۍ واپَس تٔمِس چھَنہٕ گَرِ کٕہٕنۍ تہِ سہار اَسہِ چھُ اوترٕ یَتھ پیجَس کھولمُت سُہ کٕہٕنۍ سہار چھُ تٔمِس یِتھی کۭتیاہ آسَن اَسہِ اگر أسۍ یِہوٚے پونٛسہٕ تُلو چلو وۄنۍ ہسا اگر مےٚ ژَتجی ساس لَگان چھِ نیازَس بہٕ ہسا کَرٕ وُہَے ساس وُہ ساس تُلہٕ بہٕ وُہ ساس نہٕ کینٛہہ دَہ ساس گٔیو تۄہہِ چَنسٕے دَہ ساس تُلہٕ بہٕ ہسا دِمہٕ یہِ أکِس
تمس یمس بچارس ضرورت اڑو کاربار لوگمت یہ تھزو یاد اڑو کاربار لوگمت نا ات مز کرو مثلا ماگمس مز نفر ثور موتمت تمہن ونو تھی ٹھنڈو سا کس بچار یمس نی کس بچار ونو تھی بچی یہ تروہ کن مے باسان تم کم تمس ووت اوتر ڈاکٹر اگر امس جلدی کرو یہ مر یہ پیشنٹ اگر یہ وات یہ یوت یوت ون یہ کم حس دت یہ دہی دہ اگر تھی یہ غیر مسلمانس تہ نا یمس ضرورت آس پہ ونوس چین ضرورت کر پور سید تک کہین کتاب تم سن ضرورت کہین لٹریچر تمس تھی بنو مبلغ سید پہ وچتو تھی اگر نا سہ نوکر بنو امام حسینس تھی اگر نا تم سوری زو دت پہ فدا سید شہداس کہین چھ کر یہ کم بڑ کتھا کی یہ گسان کرورن مز خرچ اگر ات مز اخ چیز یتنس بن حالا تھی کرزو دعا وچو مومن چھو اچھ اخ پلان اخ یہ ڈائلسس سینٹر اخ کھولن بہ ون کس تھی کرو نیاز بند مگر تھی وچو تم افراد تم یہ ڈائلسس بچاوان تم ہفتس مز پیوان تیرٹ ولہ اگر تم پوس تم مجبور گسان اکس لو سٹینڈارڈ ڈائلسس سینٹرس پہ ڈائلسس کرنے خطر تم ڈاکٹر دپان تھی اگر مرو امے ڈائلسس سی مرو کی ات کوالٹی تہ کی اگر ہائر کوالٹی ولس گھنٹہ سہ کھان پوسہ ثر تم تم کھین گو تم زور بچے ختم گسان تھی وچو تم یہ منشیات کن گئی تمہن اس گھر کھین چینس سم کھین تم گئی اکن امام حسین سفینت اس زو دن خطر امام حسین اس تمام چیز لٹاوان امام حسین خطر مگر اگر یہ پراپر وے مز خرچ گھنہ بخدا بنان تیتیا آزادار امام حسین تیتیا مے تجربہ ات کورمت تجربہ خدا سند پاس تھی تو مے تجربہ کورمت انسانس تمس انسان سن محبت گسان اس تمس مشکل وقت مز بکار یہ ون اگر دپوس یہ صدقہ چھ سید ام کھت بہترین کم اگر تہ تبلیغ کرن چھو کیاز ام یہ نہضت یہ مقدس ات ضرورت تبلیغ اگر تہ تبلیغ کرن چھو تیل یہ چیز کر بہتر تیل یہ امام حسین ناو پہ ون پت اس مسائل من پھسے تمو کر خراب اس قوم اس دون رتن تو ٹھن دہن ودان سید سکون مگر اگر سن نسل نو نسل اس پرس امام حسین کیا دس اس کہین ون خطر اس کہین ون اگر اخ آزادار کم گو اس جناب زینبس نش جواب دن سو زینب پھیرم کوچن بازرن گلی تم آزادار بنو میانہ امہ کوتاہی سۭتۍ میانہ امہ کم فہمی سۭتۍ میانہ بد سلیقہ سۭتۍ ژلن آزادار سید الشہداء دپان ہے امام حسینن کیاہ دیت یہ ہسا چھ ڈراما بٲزی نوز دلا أسۍ ہا تھٲیِکھ آوٕرۍ أتھۍ سۭتۍ بہٕ کیاہ جواب دِم جناب زینبس یِم تمام غم پننہِ اتھ کۄچھِ منٛز تُلِتھ اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ